اَسہِ دوٚپُکھ نہٕ کِہیٖنۍ، یَتھ چھُ یوٗت ظُلُم، اَسہِ لاجَکھ کورٮ۪ن اَتٮ۪ن مِشیٖن۔ صُبحن نیران تہٕ شامَن چھُم یِوان پنٕنۍ مٔزوٗرۍ کٲم کٔرِتھ۔ اے خۄدایا، اَسہِ چھے نہٕ مُلٲزِم کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یہ واقعہ شوپین میں پیش آیا ہے۔ دوستو، اس فیملی کا کہنا ہے کہ ان کو 1.5 کروڑ کا نقصان ہوا۔ دوستو، یہ نقصان کیسے ہوا، اس کی وجہ کیا ہے؟ دوستو، سب سے پہلے آپ یہ ویڈیو دیکھو۔ یہِ شۄنٛگ، اَسہِ حظ کٔر کٲم، لگ بگ بجے 11، 11 بجہِ ہسا گٔے یَپٲرۍ ٹاس ترٛاے نیٚبٕرۍ۔ مےٚ کٔر کٲم، بہٕ حظ ووٚتھُس تھوٚد، دِژٕم نظر، اَتہِ وٕچھ مےٚ لایٹہٕ زٲلِتھ، مےٚ لٲگۍ پَلو۔ پَلو حظ لٲگۍ مےٚ تہٕ چھُس شۄنٛگُس حظ، بیٚیہِ شۄنٛگُس بہٕ واپَس۔ پَتہٕ حظ گٔے بیٚیہِ ٹاس، بہٕ ووٚتھُس پَتہٕ بیٚیہِ تھوٚد۔ پَتہٕ حظ آو ییٚتیُک لٔڑکہٕ اَکھ، تٔمۍ حظ لوگ ییٚتٮ۪تھ گیٹ، دوٚپُن، "ہے محمد اقبال، نٮ۪بَر نیٖرِو۔ تہٕ یِتھ پٲٹھۍ چھُ فوج چھُ دَپان، نٮ۪بَر نیٖرِو۔" أسۍ حظ درٛاے نٮ۪بَر تہٕ کٔڑۍ مےٚ یِم بَچہٕ وَچہٕ، لٲگۍ پَلو وَلو تہٕ کٔڑۍ مےٚ یِم بَچہٕ وَچہٕ تہٕ درٛاوُس بہٕ نٮ۪بَر۔ نٮ۪بَر درٛاوُس، ہُتَس ووتُس آرمی اَفسَر، کٔرٕکھ تَلٲشی، دوٚپُکھ، "وَلہٕ، یہِ چھُکھ محمد اقبال؟" مےٚ دوٚپُکھ، "آ، بٕے چھُس۔" دوٚپُکھ، "ژٕ کَر کٲم، یہِ اَتہِ چھا کانٛہہ؟" مےٚ دوٚپُکھ، "نہ، اَتہِ چھُنہٕ کانٛہہ۔" دوٚپُن، "نہ، ژٕ وَن پوٚز، اگر اَتہِ چھِ، ژٕ وَن۔" مےٚ دوٚپُکھ، "نہ حظ، میون گَرٕ چھُ سیف، میون گَرٕ حظ چھُ سیف، اَتہِ چھُنہٕ کٕہٕنۍ۔" أمۍ حظ وُچھ، دوٚپُن، "کارڈ ہاو۔" ہووُس مےٚ کارڈ تہٕ دوٚپُن، "بیٚہہ یِکُن۔" اَمہِ دۄہ پَتہٕ حظ اوس مےٚ بیٛاکھ باپتھٕر یَتھ ییٚتہِ تہٕ واتنٕے۔ پَتہٕ چھَنہٕ مےٚ ٹوٹل پَے کینٛہہ، پَتہٕ کیٛاہ گوٚو، تِم کَپٲرۍ آے، کیٛاہ آے تہٕ یور کَپٲرۍ سیٚدے، تہِ چھَنہٕ مےٚ پَے کِہیٖنۍ۔ توٚتام اوس مےٚ گَرٕ پَنُن سیف۔ مےٚ حظ کٔر کٲم، ییٚلہِ وۄنۍ اورٕ ترٛٲیِکھ أسۍ 6 بَجہِ یَلہٕ، 6 بَجہِ ترٛٲیِکھ أسۍ یَلہٕ، مۄکلیو اِنکاوُنٛٹَر تہٕ آے أسۍ۔ ییٚتہِ حظ ییٚلہِ آے، ییٚتہِ اوس سورُے، ییٚتہِ اوس نہٕ روٗدمُت کِہیٖنۍ، ییٚتہِ حظ اوس سورُے أسۍ زانہو نہٕ کِہیٖنۍ، أسۍ زانہو اَسہِ نہ حظ چھُ، مان ژٕ، مےٚ حظ گٔے یَتھ مکانَس 6 ؤری بَنٲیِتھ، 6 ؤرِیَن منٛز میٛٲنِس گَرَس منٛز خۄدایَس رسوٗلَس پَتھ چھُنہٕ مِلٹَن ژومُت میٛٲنِس گَرَس منٛز یِمَن 6 ؤرِیَن کِہیٖنۍ۔ نہ حظ ژھانٛڈکھٕے، نہ چھِ مےٚ وٕچھمٕتۍ۔ تُہۍ کیٛاہ کٲم چھِو کران؟ أسۍ حظ کران سٕژ کٲم۔ أسۍ حظ مٔزوٗرۍ پٮ۪ٹھ یِہوٚے مٔزوٗرۍ دۄہا کران تہٕ بنایے یہِ مکان رَژھ۔ علاوٕ گوٚو مےٚ نۄقصان۔ مےٚ نہ حظ بچو کِہیٖنۍ، وۄنۍ چھِ نٲلۍ پَلو تام یِم کہِ بچن آسہِ۔ مول چھُم بِچور صُبحن نیران تہٕ شامَن چھُم یِوان پنٕنۍ مٔزوٗرۍ کٲم کٔرِتھ۔ اے خۄدایا، اَسہِ چھے نہٕ مُلٲزِم کینٛہہ۔